ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله عن أسامة بن زيد رضي الله عنه قال قال رسول الله صلى الله عليه وسلم شعبان شهري ورمضان شهر الله وقال النبي صلى الله عليه وسلم اللهم بارك لنا في رجب وشعبان وبلغنا رمضان اللہ تبارک و تعالیٰ کُن لاک لاک شکر و احسان یم اللہ تبارک و تعالیٰ بے شمار نعمتوں سیت نوازن اس مسلمان بڑ بار نعمت کرن ایمان اس دولت عطا اللہ تعالیٰ تھین اس ہمیشہ اتی ایمان اس پہ آج شعبان چلان حدیث پاک پور میں تہ برونہ کن کہ حضرت اسامہ بن زید رضی اللہ تعالیٰ عنہ چھ روایت کران کہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم کہ شعبان اس رت یہ میون رمضان مبارک اس رت یہ اللہ تبارک و تعالیٰ سن اکس حدیث پاکس من حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ فرماوا کہ اس حسنا رجب گوڈ رجب یوان پہ آز اس شعبان چلان پہ ام پت ماہ مبارک یت رمضان وانا اس رجب حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ فرما کہ فرمو رسول اکرم صلی اللہ علیہ وسلم رجب اس رت یہ اللہ تبارک و تعالیٰ سن شعبان اس رت یہ میون رت اور رمضان مبارک اس رت یہ میس امت سند رت مین امتین ہند رت اس شعبان چلان آز یم چی فضیلت ونو اس مختصر کہ شعبان ات متعلق لکھان شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ شعبان یم چی پانچ حرف شین عین با الف تو نون گئی پانچ حرف اور پانچ امجی طلح پہ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ تھود دپان ہمن پانچن حرفن چھ الگ الگ معنی نیران شین سے مراد شرف عین سے بلندی الف سے الفت با سے بر الف سے الفت نون سے نور گویا کہ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ فرما کہ شعبان چھ پانچ حرف شین عین بے الف تو نون شین سے شرف عین سے بلندی یمس بلندی تہ یت ماہ شعبانس میں عطا گس عین سے بلندی شین عین با وا سے بر یعنی نیکی اس تہ نیکی انسان کر یت من الف سے الفت یل یم ثور چیز گھن اکس انسانس من یت ماہ شعبانس من پہ پنچم نون سے نور اللہ تعالیٰ امس عطا کر پنس نورس من یہ ولا امس لپیٹا اللہ تعالیٰ امس یہ فرماوا شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ شعبان مطلب گو پھیلنا یت من خدا سن رحمت تو برکت پھیلان ہر عقل مندس خطر چھ ضروری کہ یت ماہ شعبانس من گھس نا غفلت کرن کن چیز کہین ہر اک نیکی گھس ویسن یت شعبانس من کرن کیاز کہ بتن ٹھیک کرنے خطر چھ زوی چیز اک انسان یتی ماہ شعبان سے من گھس کرن نیک کام بی گھس نا ون کہ بہ کر پگہ پہ بہ کر کل کت پہ پس دہ چھ امس خطر ایوان کہین اس لیے اس ٹائم مل اتی من گھس نیک کام ویسن کرن کیاز کہ انسان سن خطر چھ آسان زائد سے تری دہ اخ دہ گو اس پت کن رات گزریا بیا دہ گو اس ای بیا دہ اس چلان انسان سن زندگی تری دہ آسان یہ سمجھو علمو کت پہ اس رات دہ گزریا یہ سان خطر تہند تو میان خطر نصیحت کہ اے ایمان والا مسلمانہ رات دہ گزرے ز سوچ ات مز کوتا کر مے نیکی تو کزا کرم برائی کوتا چھس بہ آبس پہ تو کوتا چھس آبس تل اور اس ان وول دہ یہ تہ تہ مے پتہ کہین یہ ای مگر خبر سانی زندگی من ای کن نہ ای اس روز صبح زند کن نہ روز یہ اس پتہ کہین اور اس دہ چلان یتی دہس یہ غنیمت زان اس وقت چلان یہ وقت تو یہ گنٹہ تو یہ لمحات غنیمت زان اکس مسلمانس کیاز اتھے پاٹھ ام ترے رت اخ گو رجب بیا گو یہ شعبان بیا گو رمضان یت پاٹھ ترے دہ اتھے پاٹھ ترے رت رجب گزریا اس وچن کہ اس کسا نیکی اس کری تو اس کسا کر رمضان مبارک چھ ان وول تو اس وچن کہ اس سانی خطر ای سکن نہ خبر اس روزوا زند کن نہ بلکہ چلان شعبان
اور یہ شابان سے وان چھ اس یمن لمحاتن تو یم دوہن من زیاد عبادت کرنی اور آج شب برات تیتی من گویا کہ یہ چھ لکھان توائے پرو حضور اکرم صلی اللہ علیہ وسلم کرک نصیحت کہ مس حضرت عمر رضی اللہ تعالی عنہ اے عمر پانچ چیز زان غنیمت پانچو چیزو برو تات من ونس کہ جوانی زان قدر کار امچ بجر برو یل جوانی چی صحت چی اللہ تعالی عطا کرمت ات کر قدر عطا اور ات کر قدر یل اصل اصل کامن من یا جوانی من حق سوکنس مسجد پاک صفائی تہ کرت ہیر بون صفائی تہ کرت اصل کام تہ کرت یل بجر وتی پات دب حق بوتلا میٹنگ تھو بوتلا کلین تھو پات حق من تلت جوانا بس توائی جی جوانی چی زان قدر کار ات اور یس فقیری چھ یعنی مالدار چکان آسا پتہ یل امس اچانک فقیری چھ فرموس فقیر یہ برہ زان یہ مالداری غنیمت یہ اللہ تعالی مال سے عطا کرمت یہ زان یہ دتم خدا تعالی یہ گژھ خدا سن بندن تائیں واتن یہ گژھ یتیمن تو غریبن تائیں واتن مے سوز اللہ تعالی بس ایکس بیکس بیکس تائیں لیکن یہ سے پت فقیر یہ پان ای تم ساتھ ونس تو بدہ بیکس کرہ مدد لیکن چیز نے پان تم ساتھ نکیں حضرت انس رضی اللہ تعالی عنہ فرموا کہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم یلی شعبان اوس واتان شعبان زون یلی ران اوس گڈنی تاریخ اوس آسان کہ نبی اکرم صلی اللہ علیہ وسلم فرموا کہ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین یم اس قران پاک زیاد زیاد تلاوت کران قران پاک زیاد زیاد پران یتی مائی شعبان اس من اور یم صحابہ کرام اس بے مالچ زکات کران تاکہ مالچ زکات یل شعبان اس من کرو مائی مبارک چن ول غریب تو یتیم تو مسکین لک تم تائیں گھر مال وات تاکہ اس ماہ مبارکس من اصل دہ گزاران سحری تو کران تو افطیاری کران اصل پاٹ تم غریبن تو یتیم تو مسکین تائیں تس وات تم تران اصل پہ یہ شعبان من صحابہ کرام کیا کران زکات اس مال کران تاکہ ماہ مبارکس آسان افطیارس اصل سحری تہ اصل ٹور ٹور پانچ پانچ چیز گھن آن لیکن تم غریب مسکین یتیم یم تائیں نا کہین آس یل آز کڑان صحابہ کرام تاکہ تم تہ گزارن سہ سحری اصل پاٹ تم تہ گزارن سہ دہ اصل پاٹ تم تہ باس نا پتہ کہین تو اور یتی شعبانس من صحابہ کرام رضوان اللہ تعالی علیہم اجمعین یم قید آسان یم بند جیل خان من آسان وچو مسلمان یتی شعبانس من یل تم تراوان آج تہ کرو دعا خدایا یم قید خان من بند یم جیل خان من مسلمان بند یا اللہ تم تہ کر رہائی عطا یم شعبان کے برکت پر رہائی عطا اور تم ملاو پن گھر والن یم گھر وال تہند خطر انتظار کران چھ بے شک چھ آسان رب چھ فرماوا ربک یخلق ما یشاء اللہ تعالی یس چیز چہان چھ تم چھ منتخب کران اللہ تعالی بنو کائنات یہ پتہ اس قرآن پاک سے بار بار تہ ونان لیکن کھ چیز بن پہ بنائن ثور چیز ہمو ثورو من کور اخ چیز منتخب یعنی اللہ تعالی بنائے فرشتہ ہمو من بنائن ثور بڑ حضرت جبرائیل علیہ السلام حضرت اسرافیل علیہ السلام میکال علیہ السلام اسرائیل علیہ السلام لیکن منتخب اس قرآن ترجیح میں جسن سوچت حضرت جبرائیل علیہ الصلوۃ والسلام اللہ تعالی بنائے نبی موسیٰ علیہ الصلوۃ والسلام ابراہیم علیہ الصلوۃ والسلام عیسیٰ علیہ الصلوۃ والسلام بے محمد رسول اللہ صلی اللہ علیہ وسلم لیکن عظمت بلندی کرنے امن من عطا محمد رسول اللہ صلی اللہ علیہ وسلم اتھے پہ ثور ثور چیز اللہ تعالیٰ بنائے یہ پہ بنائے ثور حضرت ابو بکر صدیق رضی اللہ عنہ حضرت عمر فاروق رضی اللہ عنہ عثمان غنی رضی اللہ عنہ علی المرتضیٰ رضی اللہ تعالیٰ عنہ خلیفہ اول منتخب کرن امن من حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ اللہ تعالیٰ یم تہ چیز بنائے امن من بنائے ثور ثور چیز اللہ تعالیٰ بنو مکہ المکرمہ خانہ کعبہ مسجد اقصا مسجد نبی مسجد طور سین اور مسجد حرام یم ثور ات من کرن مسجد حرام کرن زیاد عظمت عطا پہاڑ بنائے اللہ تعالیٰ دریا بنائے اللہ تعالیٰ دریا بنائے جیحون سیحون فرات نیل امن من کرن زیاد بلندی فراتس عطا اللہ تعالیٰ بن یم ثور رت رجب شعبان رمضان بے محرم یت من ووک نبی اکرم صلی اللہ علیہ وسلم شعبان و شہری یہ شعبان اس عظمت یہ مون رت یت محمدی رت اس ونو یت محمدی رت اس ونو حضرت جبرائیل علیہ الصلوۃ والسلام کہ فرماوان کہ یتی شعبان سے من آز رات چونکہ آج جمعہ آج ذیری پہ دو اخ رز یت ونان شب برات یا شب برس من کیا لکھنے یوان کہ یت شب برس من
لیکھان حدیث پاکس اندر تہ یل ہسنا یت ورس من کھ مر تم سند ناؤ شب برس من لکھنا کھس بروکن بروکن تھوڑا پانس کھسی بروکن کھستی بروکن بروکن ہت تہ ویسے جائے وار ثور رت رجب شابان رمضان تو محرم یت پکڑو رسول اکرم صلی اللہ علیہ وسلم اس شابان میون رت کہ یت رس مز آز رات شب برات ونان یس شب برس مز اللہ تعالیٰ لیکھان فرشت لیکھان کہ کمس کوتاہ رزق ای دن یت ورس مز کس مر یس ورس مز کس زی یت ورس مز جنگ گسا کن فتح جنگ گس فتح کمس مل تو شکست کمس مل یہ آج شب برس مز لکھن یہ نامہ عمل تلنہ کمس کوتاہ رزق پتہ یہ رس مز ہاں توائے فرما حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ فرماوان کہ نبی اکرم صلی اللہ علیہ وسلم فرماوان کہ یل ہسا یہ شعبان رات اس یل آز شعبان رات اس یل یہ دہ اس رات اس یعنی شب برات اس امہ دہ آج جبرائیل علیہ الصلوۃ والسلام فرموک اے میانہ ٹاٹھ نبی صلی اللہ علیہ وسلم ذرا روئے مبارک تل ہیور کن آسمانس کن نبی صاحب فرماوان یل بہ روئے مبارک آسمانس کن تراوان چھس نظر چھس تراوان تمام پردہ چھ توت وتھان اچھ وچھان بہ تمام درواز چھ کھلاونہ جن تک یوان نظر پے اکس دروازس پہ آواز فرشت دیوان ہر کن دروازس پہ اکس درواز پہ فرشت آواز دیوان کہ چھا آج کھا منگن وول منگیو پروردگار کرو عطا بیکس دروازس پہ وچم فرشت آواز دیوان کہ یت رس من شب برس من اس نماز پر اس نفل پر اس سجدہ کر تو رکو کر تمس خطر چھ خوشخبری بیکس دروازس پہ جنت کس فرشت آواز دیوان اس یت رت من ذکر و اذکار کر تمس خطر تہ خوشخبری بیکس دروازس پہ فرشت آواز دیوان اس یت رس من اللہ اللہ کر خدائے سن ذکر کر خدائے سن ناؤ ہے تمس خطر تہ خوشخبری بیکس دروازس پہ آواز دیوان فرشت ہر آواز دیوان بیکس دروازس پہ اس یت رس من عبادت کر تمس خطر تہ خوشخبری بیکس دروازس پہ آواز دیوان آج رس من چھ تمام مسلمانن چھ خوشخبری نبی صلی اللہ علیہ وسلم فرماوا پتہ اس اخ فرشت فرماوان کہ اے انسانو اے خدائے سن بندو یت رز من چھو کم منگن وول ولیو منگ کان چھو بے روزگار یو منگیو پروردگارس اللہ تعالیٰ کرو حلال طیبہ روزی عطا کان چھا بے اولاد منگیو اللہ تعالیٰ کرو اولاد عطا کرو پن درخواست آز اللہ تعالیٰ سے نش اللہ تعالیٰ کرو تہن درخواست قبول یس چھ برز من پتہ نبی اکرم صلی اللہ علیہ وسلم فرماوا مے ہسا فرمو جبریلس اے جبرائیل یہ کتس تائیں درواز یل روزان یہ آواز کتس تائیں روزان جبریل فرماوان یا رسول اللہ صلی اللہ علیہ وسلم یہ برابر صبح فجرس تائیں روزان مغرب پت شروع گسان مغرب پت ہر رس من خدائے سن رحمت تو برکت آسان شب برس یہ فضیلت کہ ات من خدائے سن رحمت تو برکت شام پت شروع گسان اس خدائے سن رحمت تو برکت فرشت آواز دیوان آسان سو شام پتہ گسان شروع شام پتہ چھا کھا منگن وول ولیو منگیو یو اللہ تعالیٰ نش ہاں وچھو اس سو وقت یل ایگزام ٹائم تو سکولن تو کالجن من واتان اس بچ تو بچی پرن واج آس نا کہین تم ساتن یل ٹائم چھ تم تہ ایگزام کین دہن ورق آسان پھیران تو گویا یل یہ ٹائم چھ یل منگان اللہ تعالیٰ ونی چھا کھا منگن وول بہ کرس عطا یت من گسا کھا سہ آسن اس امس محروم روز ہر کھا گھ پن پن حساب خدائس برو کن منگن خدائس توب کر خدایا مین گناہ کر معاف ہر کھا گھ منگن خدایا پریشان تمام امت یا اللہ کر حفاظت تمام مسلمانن تو پن پن حساب گھ ہر کھا منگن یتی رس من کی شب برات قرآن پاکن تہ فرما انا انزلنا فی لیلۃ مبارکہ انا کنا منذرین فیہا یفرق کل امر حکیم یا ہک نا بہ تشریف نس کر کی ٹائم کم یت رس من فضیلت یہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماوا کہ رسول اکرم صلی اللہ علیہ وسلم فرمو کہ اس ہسا یہ رات شب برات نبی صبح فرما عائشہ چھ پتہ مے دس یا رسول اللہ صلی اللہ علیہ وسلم مجھے پتہ کھین فرموس یت من لکھن کہ رزق کمس کوتاہ مل یت من لکھن مر کس تو زی کت یت من تمام چیز لکھن کہ اس یہ پھل امس نیر ورس اس امس غذا نیر یہ کوتاہ یہ نیرا صحیح کن یہ کیا نیر
اللہ تعالیٰ سورُے یہ لیکھان یہ گۄڈنیتھے اللہ تعالیٰ آسان لوہے محفوظ پہ لیوکھمت کٲشر پٲٹھۍ یتھ ونو کہ یتھ ؤریس خٲطرٕ چھا لیکھنہٕ یوان یُس پٔتِم لیکھِتھ چھُ آسان سُے چھُ لیکن دپان توب یُس چھُ دعا یُس انسان کران چھُ یہ دعا چھُ أمۍ سُنٛد تقدیٖر بدلاوان اللہ تعالیٰ کیٛاہ آسہِ أمۍ سٕنٛدِس تقدیٖرس منٛز لیوکھمُت کیٛاہ آسیٚس لیوکھمُت لیکن یہِ أمۍ سُنٛد اکھ دعا اکھ یہِ چھُ یُس دعا ییٚلہِ یہِ کرِ پانہٕ خۄدایس منٛگہِ أمۍ سُنٛد اگر کانٛہہ تیُتھ تقدیٖر اوس اگر اللہ تعالیٰ أمِس کانٛہہ تیُتھ آزمٲیش ٲس لیچھمٕژ یا تِژھ پریشٲنی اگر یتھ منٛز یہِ پھٹِتھ دِل کرِ دعا اللہ تعالیٰ ہیٚکہِ أمۍ سُنٛد سۄ دعا یِتھ پٲٹھۍ قبوٗل کٔرِتھ تتھ منٛز ہیٚکہِ سُہ نیکی عطا کٔرِتھ لیکن کینٛہہ نفر بدنصیٖب چھِ تِم تہِ فرمووُکھ یِمن یتھ رٲژ منٛز مغفرت اللہ تعالیٰ کرِ نہٕ کِہینۍ تتھ منٛز کم کم چھِ فرمو تتھ منٛز چھِ یُس مُشرِک یُس شِرک آسہِ کران خۄدایس بغٲر بیٚیہِ کٲنٛسہِ منٛگان آسہِ أمِس تہِ کرِ نہٕ یَتھ رٲژ منٛز اللہ تعالیٰ مغفرت کینٛہہ یَتھ منٛز چھُ سُہ نفر تہِ یُس پَنٕنِس مٲلِس ماجہِ سۭتۍ ظُلُم کرِ یُس پَنٕنِس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ یَتھ رٲژ منٛز چھُنہٕ اللہ تعالیٰ تٔمِس تہِ مغفرت کران کِہینۍ یَتھ رٲژ منٛز چھُنہٕ اللہ تعالیٰ أمِس تہِ مغفرت کران کِہینۍ یُس ہسا نہ پَنُن اَتھٕ کٲنٛسہِ ہاے مےٚ وٕچھ حظ قٕسمَت آز چھِنہٕ قٕسمَت ہاوان یِمن ہر کانٛہہ ہاوان أڑۍ نفر ہاوان تِمن اَتھ مےٚ وٕچھ قٕسمَت تِم کیاہ قٕسمَت وٕچھان فرمو یُس یہِ وَنہِ کٲنٛسہِ مےٚ ہسا وٕچھ اَتھَس قٕسمَت أمِس تہِ گژھِ نہٕ آز رٲژ منٛز معاف کِہینۍ کیٛازِکہِ اللہ تعالیٰ ییٚمِس قٕسمَتَس مُقدر تھوٚمُت سُہ چھُ اللہ تعالیٰ ہَن تھوٚمُت تَتھ ہیٚکہِ نہٕ کانٛہہ کَم کٔرِتھ نہ ہیٚکہِ زیادٕ کٔرِتھ یِم لُکھ یِوان چھِ بازرَس منٛز قٕسمَت وٕچھان یِم کیٛاہ قٕسمَت وٕچھان یِمَن چھِنہٕ پنٛنہِ قٕسمَتُک تہِ پَتہ آسان کِہیٖنۍ کیٛازِ اَکھ عٲلِم چھِ اَتھ مُتعلِق لیکھان مولانا حنیٖف تقریٖباً یِم چھِ اَکھ عٲلِم چھِ لیکھان اَتھ مُتعلِق کیٛاہ چھِ کہِ أکِس بازرَس منٛز اوس اَکھ نفر یہِ اوس وٕچھان اَتھَن قٕسمَت مےٚ دوٚپ یہِ کیٛاہ چھِ وٕچھان بہٕ دِمہٕ نظرا دَپان بہٕ گوس اور یُتھُے بہٕ ووتُس اَتَس مےٚ دوٚپ یہِ چھِ غلط کَران کیٛازِکہِ اللہ تعالیٰ تام چھُ سورُے لیکِن مےٚ دوٚپ چلو بہٕ تہِ وٕچھ تھوڑا اوس یہِ باسان نابینا آے أمۍ دوٚپنَس چلو بہٕ تہِ ہاو اَتھ سٲری چھِ اَتھ ہاوان بہٕ تہِ ہاو اَتھ أمۍ ییٚلہِ تُل دوٚپمَس وٕچھِو سُہ مےٚ قٕسمَت أمِس باسیٛو یہِ چھُنہٕ عٲلِم چھُ مگر نابینا چھُ أمِس بَنہِ نہٕ زیرا رِشتہٕ کِہیٖنۍ دوٚپمَس مولانا صٲب ژےٚ بَنہِ نہٕ رِشتہٕ دوٚپمَس کیٛاہ حظ چھُکھ وَنان ژٕ چھُکھ اَپُز یور دوٚپنَس کیٛازِ دوٚپنَس مےٚ چھِ وٕنکیٚنَس ترٛےٚ شُرۍ کٔژ شُرۍ چھِم ہُہ چھِ دَپان ژےٚ بَنہِ نہٕ رِشتہٕ کینٛہہ سُہ چھُ اکھ اَنداز اکھ کران یہِ چھُ نابینا زیرا أمِس بَنہِ نہٕ رِشتہٕ کینٛہہ ہُہ چھُ دَپان مےٚ چھِ ترٛےٚ شُرۍ یِہوے قٕسمَت وٕچھ اگر قٕسمَت خٲلی اَتھَن پٮ۪ٹھ وٕچھنہٕ یی کیٛاہ یِمن اَتھٕ چھِنہٕ کینٛہہ تِمن چھِنہٕ اَتٮ۪ن کِہیٖنۍ قٕسمَت دُنیاہَس منٛز کَم لُکھ چھِ تِم یِم پَنٕنیو کھۄرو سۭتۍ چھِ سُہ کارنام ہاوان یُتھ نہٕ اکھ نفر اَتھٕ سۭتۍ تہِ ہیٚکہِ ہٲیِتھ کِہیٖنۍ لیکھان چھِنہٕ حظ کینٛہہ نفر فیس بُکَس چھِ یِوان یوٗٹیوٗبَس چھِ یِوان تِم چھِ حظ لیکھان پَنٕنیو کھۄرو سۭتۍ تہٕ کٕم کامہِ سٕژ کٲم چھِ کران پَنٕنیو کھۄرو سۭتۍ تِہنٛدِس قٕسمَس منٛز چھِنہٕ تیٚلہِ کِہیٖنۍ تِہُنٛد قٕسمَت چھا دوٚدمُت لیکِن فرمووُکھ بہرحال کہِ یُس ہسا نہ ہایہِ کٲنٛسہِ اَتھ یہِ تہِ چھُ یُس جادوٗ گَرِ آسہِ کٲنٛسہِ جادوٗ کَرِ أمِس تہِ گژھِ نہٕ یَتھ رٲژ منٛز مغفرت اور یُس کٲنٛسہِ کَرنا جادوٗ یعنی اَکھ نفر چھِ کَران جادوٗ أمِس تہِ گژھِ نہٕ کِہیٖنۍ اگر بہٕ گژھٕ أمِس جادوٗگرَس نِش بہٕ حظ چھُس یَژھان ہُہ پریشان کَرُن بہٕ حظ چھُس یَژھان ہمساے رِشتہٕ دار کانٛہہ پریشان کَرُن مےٚ دِ تیُتھ کانٛہہ چیٖز نہٕ کَرِ اللہ تعالیٰ أمِس مغفرت یَتھ رٲژ منٛز نہٕ کَرِ أمِس مغفرت یُس جوٗد کَرِ اور یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ یَتھ رٲژ منٛز گژھِ نہٕ أمِس تہِ مغفرت کِہیٖنۍ یُس ہسا نہ بدکار آسہِ یَتھ منٛز گژھِ نہٕ أمِس تہِ مغفرت کِہیٖنۍ باقٕیَن کَرِ اللہ تعالیٰ مغفرت ہاں آزَے دۄہسٕے منٛز یِمو چیٖزو منٛز آسہِ کُنہِ چیٖز شراب چَنہٕ وول آسہِ عٲدی آسہِ شرابُک اگر ہمیشہ چَنہٕ وول آسہِ أمِس تہِ کَرِ نہٕ یَتھ رٲژ منٛز اللہ تعالیٰ مغفرت کِہیٖنۍ ہاں یَتھ برونٛٹھٕے برونٛٹھٕے اگر منٛگہِ اللہ تعالیٰ ہَس اور یِم خاص کر حقوٗقی والدین چھِ پنٛنِس مٲلِس ماجہِ معٲفی منٛگہِ ہاں ہُم چیٖزو نِش بَچہِ توبہٕ کَرِ اَمہِ برونٛٹھٕے آزَے توبہٕ کَرِ وٕنکیٚنَسٕے پٮ۪ٹھ توبہٕ کَرِ ژیٖرۍ ہیٚکہِ اللہ تعالیٰ معاف کٔرِتھ لیکِن اگر یِتھَے پٲٹھۍ روٗد ژیٖرۍ منٛگہِ کوٗتاہ تہِ أمۍ سٕنٛدۍ گۄناہ گژھنہٕ یِم معاف باقٕیَن کَرِ اللہ تعالیٰ سارنٕے معاف یعنی ییٚتٮ۪ن چھِ اللہ تعالیٰ یَتھ رٲژ منٛز معاف کَران فرمو یوٗتاہ بَنی قلبُک یہِ اوس اَکھ تھاوجِر آسہِ یِمَن واریاہ تھاوجہِ آسہِ یِمَن فرمو یِمَن تھاوجَن پٮ۪ٹھ یوٗتاہ مَس چھِ مَس وال چھِ ییٖتیٛاہ لُکَن چھِ اللہ تعالیٰ یَتھ رٲژ منٛز مغفرت کَران اللہ تعالیٰ کٔرِنۍ یَتھ جماعتَس مغفرت اللہ تعالیٰ کٔرِنۍ پوٗرٕ أمۍ چِکٮ۪ن مُسلمان مغفرت اللہ تعالیٰ کٔرِنۍ اَسہِ مغفرت بوزنہٕ کھۄتہٕ دِنۍ زیادٕ عمل کَرُن توفیٖق وآخر دعوانا الحمدُ اللہ